کیٛاہ سٲلی گٔے در زمانہٕ موسیٰ علیہ الصلوۃ والسلام۔ یِتھ پٲٹھۍ اَسہِ پٔر نٮ۪ماز، تَتھ چھِ وَنان صلاۃ الاستسقاء۔ ییٚلہِ نہٕ روٗد پیٚیہِ، ییٚلہِ نہٕ شیٖن پیٚیہِ، تیٚلہِ کیٛاہ چھِ کَرٕنۍ؟ نٮ۪ماز پَرٕنۍ، مٲدانَس منٛز نیرُن، کۄکَر ہٮ۪تھ، چاروٲے ہٮ۪تھ، بَچہِ ہٮ۪تھ، بُڈٕ ہٮ۪تھ، پرٛٲنۍ پَلو لٲگِتھ، یہِ پَلو پھِرِتھ کَرُن پیش یِتھ پٲٹھۍ، یِم اَتھٕ یِتھ پٲٹھۍ کَرٕنۍ پیش۔ درٛاو موسیٰ علیہ الصلوۃ والسلام، 1000 نفر ہٮ۪تھ نہٕ، 40,000 نفر۔ کۭتیٛاہ؟ 40,000۔ موسیٰ علیہ السلام گوٚو کلیم اللہ۔ أمۍ ییٚلہِ دعا کوٚر، اللہم اسقنا غیثا مغیثا، اللہم اسقنا غیثا مغیثا۔ اورٕ آیہِ آواز، اورٕ آیہِ وحی۔ 40,000 منٛز چھُے اکھ گۄناہ گار۔ 40,000 منٛز چھُے۔ آز اگر بہٕ نظرا دِمہٕ، آز چھُس بہٕ مولوی تہِ گۄناہ گار، مقتدی تہِ گۄناہ گار۔ یہِ 40,000 منٛز اکھ گۄناہ گار، یہِ کڑُن نٮ۪بر تہٕ بٲرِش کری نٲزِل پروردگار۔ موسیٰ علیہ السلامن پوٚر واز، میون واز بوزن والیو، 40,000 منٛز چھُ أکۍ کٔرمٕژ رۄب سٕنٛز نافرمٲنی، سُہ نِیہِ نٮ۪بر، سُہ کٔرِن اعتراف۔ یہِ گۄناہ گار تہِ چھُ میٲنۍ پٲٹھۍ أتھۍ مجموعہس اندر۔ یِتھ پٲٹھۍ مےٚ پیٚیہِ پنٕنۍ گۄناہ یاد، ژےٚ پیٚیی پنٕنۍ گۄناہ یاد۔ عرشہِ والہِ، أسۍ ہے کھجل کار گژھو۔ اگر ژےٚ بغٲر بیٚیہِ کٲنٛسہِ ونو، کیازِ راز گویم بخلق خوار شوم۔ سعدی کِنہٕ جامی چھُس ونان، دپان چھُس راز گویم بخلق خوار شوم، با تو گویم بزر گوار شوم۔ عرشہِ والہِ اگر پنٕنۍ راز تراو چانٮ۪ن بندن نِش، بہٕ گژھٕ کھجل تہٕ خار۔ مگر بہٕ چھُسے ژےٚ رازدارس نِش منٛگان۔ أمۍ تہِ ووٚنُس، دوٚپنس، وُنیُک تام کوٚرُم توبہٕ اَپُز، مگر عرشہِ والہِ، اگر بہٕ آز 40,000 منٛز نٮ۪بر نیرے، بہٕ کِتھ پٲٹھۍ کرٕ زندگی بسر؟ بہٕ گژھٕ رسوا، بہٕ گژھٕ کھجل خار۔ وُنیُک تام اوسُم نہٕ کوٚرمُت توبہ نصوحا، مگر آز چھِس یہِ وعدٕ کران، صلاۃ الاستسقاء پرنہٕ وِزِ آز کوٚر مےٚ پوٚز توبہٕ چانہِ دربار۔ آز کوٚر مےٚ پوٚز توبہٕ۔ أسۍ تہِ ونہوس، کٔرِو وۄنۍ توبہٕ صد بار، ژٕ بخشُم یا الہی۔ چارے چھُس نہٕ وننس۔ کوٚرُم وۄنۍ توبہٕ صد بار، ژٕ بخشُم یا الہی۔ مےٚ بوٗزُم چھُکھ ژٕ غفار، ژٕ بخشُم یا الہی۔ مےٚ بوٗزُم چھُکھ ژٕ غفار، ژٕ بخشُم یا الہی۔ گۄناہ چھی مےٚ واریاہ، مگر کٔمۍ چیٖزن کوٚرُس وننہٕ خٲطرٕ تیار؟ ندا ییٚلہِ رحمتُک عام، مےٚ زن روح در بدن ژام۔ ندا کیٛاہ؟ ندا ییٚلہِ رحمتُک عام، مےٚ زن روح در بدن ژام۔ مےٚ بوٗزُم چھُکھ ژٕ غفار، ژٕ بخشُم یا الہی۔ مےٚ بوٗزُم چھُکھ ژٕ غفار، ژٕ بخشُم یا الہی۔ مےٚ یوت نہ جدا در دل گیم یِم، ژےٚ چھُے معلوم کم چھِم۔ کٲنٛسہِ مول، کٲنٛسہِ موج، کٲنٛسہِ بوے، کٲنٛسہِ اولاد، کٲنٛسہِ بیٚنہِ، کٲنٛسہِ بیٚیہِ کانٛہہ رشتہٕ دار، کٲنٛسہِ یار، کٲنٛسہِ دوست، کٲنٛسہِ جگر۔ دپُس جدا در دل گیم یِم، ژےٚ چھُے معلوم۔ نوم کم چھم برحمت پان دِختار، مےٚ بخشُم یا الہی برحمت پان دِختار، مےٚ بخشُم یا الہی۔ 40,000 منٛز میٲنۍ پٲٹھۍ گۄناہ گارا، یہِ چھُس أنٛدرٕے ونان، از کوٚر مےٚ پوٚز توبہٕ۔ اوٚبُر کھوٚت، بٲرِش برسے، موسیٰ علیہ السلام ییٚمۍ ہم کلام سپُد، عرشہِ والہِ تٔمۍ نے کوٚر اعترافٕے، ژےٚ برسٲوٕتھ بٲرِش۔ اتھ چھُ ووٚنمُت فارسی نعت خوانن، رحمتِ حق تعالیٰ، رحمتِ حق تعالیٰ بہانہٕ می‌تراشد۔ رحمتِ حق تعالیٰ بہانہٕ می‌تراشد۔ رب سٕنٛز رحمت چھِ بہانہٕ ژھانڈان۔ تُلکھ نا وٕنکیٚس اتھٕ تھوٚد؟ دپہِ ہس نا، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔ مےٚ اوس یہِ بندٕ بچاوُن از نارِ جہنم۔ ربن أنۍ پنٕنۍ رحمت غٲلب۔ موسیٰ علیہ السلامس دوٚپُن، أمِس دپ نٮ۪بر نیر۔ موسیٰ علیہ السلام چھُ دپان، وۄنۍ ییٚلہِ توبہٕ تہِ کوٚرتھس قبوٗل، کرکھ نا مےٚ پٮ۪ٹھ عنایت، مےٚ ہایہِ ہن یہِ کُس خۄش بختا، ییٚمِس مہربان گوٚو پروردگار، ییٚمِس توبہٕ کوٚر قبوٗل پروردگارن، مےٚ ہایہِ ہن نا۔ موسیٰ، مےٚ نے تمہِ ساتہٕ کوٚر رسوا ییٚلہِ نافرمٲنی اوس کران۔ ازے فرما بردار، از کتہِ ہاون پننِس مخلوقس کُس اوس 40 ؤرین نافرمان؟ از کتہِ ہاون؟ ادٕ چھُکھ ژٕ کلیم اللہ، مگر ژےٚ نِش تہِ تھایہِ یہِ رازس منٛز ذاتِ پاکہِ حضرت اللہ۔ توبوا الی اللہ توبۃ۔ ؤنِو یِیو، برارِ آنگنہٕ کیو مسلمانو، ہتا ادٕ چھُ شرک گوٚمُت، ادٕ چھُ بدعت گوٚمُت، ادٕ چھُ شراب چوٚمُت وُنیُک تام۔ بدترین خطیب گوٚو سُہ یُس مایوس کرِ گۄناہ گارس۔ بدترین واعظ گوٚو سُہ یُس مایوس کرِ عیب دارس۔ بدترین مقرر گوٚو سُہ یُس مایوس کرِ گۄناہ گارس۔ مایوسی نہ۔